کٲشُر خبرنامہٕ ہٮ۪تھ بہٕ ملک روٗف تُہنٛدِس خدمتس منٛز حٲضِر۔ وسطی کشمیٖر ضلعہٕ بڈگٲمِس منٛز اکھ نوجوان ٹرانسفارمرٕچ مرمت کرنس دوران بجلی کرنٹ لگنہٕ سۭتۍ فوت۔ ہردٕ سۄرٕچ کھاگ بڈگامیُک نوجوان اشفاق احمد بٹ اوس خان صاحب بڈگٲمۍ علاقس منٛز کران ٹرانسفارمرس مرمت۔ سرینگر حملس پٮ۪ٹھ سابق وزیر اعلیٰ عمر عبداللہ سُنٛد افسوسُک اظہار۔ مرکزی سرکارٕکۍ امنٕکۍ دعویٰ بے بنیاد ثٲبت۔ سرینگر، پونچھ تہٕ راجوری منٛز ملٹنسی حملن منٛز اضافہٕ یِوان وٕچھنہٕ، عمر عبداللہ سُنٛد بیان۔ سرینگرٕ عسکریت پسند ہٕنٛدِس حملس دوران یُس امرتسرُک شخص زخمی سپُدمُت اوس، سُہ سپُد آز دگ نہ ویتراونہٕ کِنۍ فوت۔ مرن والٮ۪ن ہُنٛد تعداد ووت زٕ۔ سرینگر حملس منٛز ملوث قٲتل گژھن کڑنہٕ یِنۍ نٔنۍ۔ پارلیمنٹ انتخابات منعقد کرناوُن مرکزی سرکارٕچ مجبوٗری، الطاف بخاری سُنٛد بیان۔ درُس کٔشیٖرِ منٛز آو معراج العالم کِس سلسلس منٛز وادی ہٕنٛدٮ۪ن کٔہیا جاین تقریبن ہُنٛد کرنہٕ سنٛز۔ ساروی کھۄتہٕ بٔڑ تقریب درگاہ حضرت بلس منٛز منعقد، موئے مقدس صلی اللہ تعالیٰ علیہ وسلم سۭتۍ لُکھ فیضیاب۔ جموں کشیٖرِ منٛز مُختٔلِف ایگرو کلائمیٹک زونن ہٕنٛدِ بدولت چھِ کاشتکٲری ہٕنٛدِس سیکٹرس منٛز تبدیلی ممکن، لیفٹیننٹ گورنر منوج سنہا سُنٛد بیان۔ جموں کشیٖرِ منٛز نارٕ وٲرۍداتن ہُنٛد نہ رُکن وول سلسلہٕ جٲری۔ قصبے بانہال کِس بنہٕ کوٗٹ گامس منٛز نارٕ وٲرۍداتس منٛز زٕ پوہر رہٲیشی مکان خاکستر تہٕ مکانس منٛز موجود سامان دزنہٕ سۭتۍ مکمل طور تباہ۔ پاکستانس منٛز چُناون ہٕنٛدِس سلسلس منٛز آیہِ ترٛاونہٕ ووٹ۔ امہِ برٛونٛہہ سپٕدۍ مُلکس منٛز کٔہیا دھماکہٕ تہِ۔ أزچٮ۪ن خبرن منٛز یُتُے، دِیِو اَسہِ اجازت تہٕ بِہِو تُہۍ تہٕ أسۍ خۄدایس حوالہٕ۔